ژٕ کران ییٚتٮ۪ن نٔے وَلہٕ نٮ۪بر نیٖر زِ ہا أمِس بِسما جانس تہِ کٔرۍ زِ ہا آلو دٔپ زِ ہس وَلہٕ یِم تھاوو بادام پھٕٹرٲیِتھ تِمے چھِ وُنہِ آبس منٛز تہِ ترٛاونے پتہٕ کرٕے دٔیِو تُہۍ تِم دٔگِتھ مےٚ ؤنۍ تو ییٚتنے کانٛہہ کٲمٕے چھَنہٕ اَندان ممی جی تُہۍ کٔرِو گۄڈٕ کٲم تُہۍ دِیِو گۄڈٕ تِمے بادامٕے مےٚ بہٕ ژانکھ تِم نیبرٕ کِنۍ پھٕٹرٲوِتھ پتہٕ تھاووکھ تِم دمس گٲنٹس کھنڈس یُتھ تِمن دٮ۪ل وتھِ پانے پتہٕ کڑکھ بہٕ مِکسرس ژےٚ کیاہ باسان ٹھیٖک روزِ نا مِکسرسٕے نہ بہٕ چھَس دَپان تۄہہِ أچھن کورٮ۪ن کۄس نایکتی چھِ نہ مِکسرس منٛز کوٚت کڑکھ تِمن ہے دال گژھِ تتھے پوڈر بنہِ تتہِ نے پتہٕ اتھی یی نہٕ کینٛہہ گوجہِ پیوٗنت پیوٗنت گژھِ دَندٕ بَرِ تل گژھُن اتی چھُ ژاپنس یِوان مَزٕ یہِ وَن تِم یہِ کھوٗپرٕ کَتہِ چھُے تھوٚمُت وَلہٕ وۄنۍ دِمے بٕے تامَتھ تَتھ نیُک نیُک کٔرِتھ تۄہہِ چھو نہٕ کٲنٛسہِ أکِس ہٮ۪کتھٕے بیٚیہِ وَن تِم یہِ بِسما جان کَتہِ چھُ أمۍ روٚٹ یہِ ہوٗپ تہٕ دوٗپ یِمن یِمن ہمساین کُس گژھٮ۪س نادس ممی جی کھوٗپرٕ پَلیٹ چھِ لابی منٛز تَتھ نِکرو مےٚ أڑہن پٔکِو وَلہٕ وۄنۍ نِکراوو دۄشوے أڑہن پَتہٕ پھٕٹراوکھ بہٕ بادام کیٚنٛہہ چھُنہٕ پَرواے بہٕ تھاوٕ یِہن سٲرٕے کالے تَیارٕے ناے یہِ نے کیٚنٛہہ مٔشِد گژھی یہِ کۄنٛگڈے بادام کھوٗپرٕ یہِ تھٲیزِ کالے سورُے کٔرِتھ فِٹ یُتھ صُبحس آسٮ۪س کھنٛڈ تہٕ آبٕے یوت رَلاوُن باقٕے گژھی نہٕ صُبحس پیٚنۍ کٕہٕنۍ کٲم اہنہِ پَتہٕ چھُو أنٛدرٕ نیٚبرٕ تہِ کھڑا کھڑا روزُن واز تہِ یِیوٕ صُبحس سُلی تٔمِس سۭتۍ تہِ گژھن نہ نَفر زٕ آسٕنۍ ٹھیٖک چھُ ممی جی وَلہٕ بہٕ کَرٕ پانَے پٔکِو تُہۍ وَلہٕ بہٕ دِمو تۄہہِ کھوٗپرٕ پَلیٹ ٹھیٖک چھُ سورُے مےٚ دَپیو أمِس ناجہِ وَنٲے صُبحس توٚمُل ژھٹنہِ یُن وۄنۍ وَن تِم نادَس چھُکھا گژھُن کِنہٕ فونَس پٮ۪ٹھ یِن پَتہٕ گژھٮ۪م لۄکچہِ ہٕنۍ بٔڑ ہن پَتہٕ آسٮ۪م قسمہٕ قسم کَرُن دَپان وۄنۍ کیٛاہ گژھٮ۪کھ یور نادَس یِن سۭتۍ دَپان یِمو تھوٚو نہٕ عزتھٕے مےٚ ؤنۍ زِ کیٛاہ آسہِ یہِ کَرُن تہٕ تیٚلہِ أنۍ زِ مےٚ جواب نٮ۪بر ممی جی کیٛاہ چھُنہٕ آز کَروکھ فونٕے وۄنۍ پَگہٕے اَسہِ نادَس چھُ گژھُن خاندرٕ موٗجوٗب وۄنۍ کۭژاہ لَٹہِ گژھوکھ نادَس اِسلیے کٔرِو پَتہٕ ممی تۄہہِ فونٕے فونَس پٮ۪ٹھٕے ؤنۍوُس سۄ یی پانَے کیٚنٛہہ چھُنہٕ پَرواے اَدٕ سا لَگَس ٹھیٖک چھُ یہِ نہٕ کامہِ گژھِ یہِ ہیوٚر بۄن کیٚنٛہہ پَتہٕ کَڑے بہٕ صُبحَس ٹھِل تٔمۍ سٕے ماجہِ سۭتۍ بوٗزتو پَتہٕ دوٚپُکھ وۄنۍ چھِم ہَش کٔمِن بہٕ نیرَے لابی منٛز بہٕ وٕچھنَے یہِ بِسمہٕ کَتہِ چھِ تٔمِس چھُ ہوٗپ تہٕ دوٗپ راتھ پٮ۪ٹھ اَن ژٕ یِم چیٖز جلدی وَلہٕ بہٕ چھُسے تٔتھٕے نہ یِمن پَلوَن اوسا نارٕ زوٚنٛگ ژھٕنُن بیٚیہِ اوسکھا پھٔنہِ پھۄٹھ کَرُن أزۍ نیٚبرٕ ہے ییٖژ کٲم چھِ نہ تَتے زنٛگہِ منٛز زنٛگ چھِ گژھان ژٕ بیٖٹھٕکھ یَتھ باتھ روٗمَس منٛز ہوٗپ تہٕ دوٗپ رٔٹِتھ نَے گوٚوُے کیٛاہ ژےٚ مےٚ نَے چھُنہٕ سَمجھی تَران ژٕ نَے یٔژ ٲسکھٕے نہٕ وۄنۍ چھِ ییٚمہِ ژےٚ تہِ کَرُن زار پَر تُہۍ چھِو وۄنۍ نۄشہِ کِنہٕ تۄہہِ چھو رانٛٹسو وۄتھوٕے گولہٕ تۄہہِ مےٚ أزۍ کھول بہٕ توٚمُل ژھٹنَس پٮ۪ٹھٕے پوٚژھ مےٚ نَے چھَنہٕ پَیی تُہۍ کیٛاہ کٔرِو خاندرَس پٮ۪ٹھ ممی جی وۄنۍ کیٛاہ اوس مےٚ کَرُن مےٚ دوٚپ وَلہٕ بہٕ چھَلہٕ تامَتھ پَلو وۄنۍ کِتھ پٲٹھۍ گٔیوٕ تُہۍ مےٚ اَگادِ مےٚ دوٚپ اوٗرۍ چھُو کَران کٲم تُہۍ کٔرِو میٛانہِ کھۄتہٕ اَصٕل مےٚ ما چھِ تَگان کٲم کَرٕنۍ نٔے ووٚن دوٚپمَے زوٗ یِمَن کَلامَن یِم ژٕ آز کَران چھَکھ یِم کَلام کُس چھُے ژےٚ ہیٚچھناوان ژےٚ چھےٚ زیادٕ آمژٕ کَتھٕ پٔتۍ کِنۍ ییٚلہِ ژےٚ لَژھٕل ٹَزٕ وَسنَے ژٕ یہِ خوشَس منٛز ژےٚ تہِ لوگُتھ مےٚ ییٚتہِ یہِ پٲتھٕر کَرُن مےٚ نَے چھُے برداشت گژھان بوٗزتَے بہٕ ہے کَرَتھ وٕنۍ گَرِکٮ۪ن حوالہٕ ییٚتہِ مہٕ لَگہٕ پٲتھٕر کیٚنٛہہ نَے پَتہٕ کیٛاہ زَن گوٚو گٔے زَن یہِ وَردَن اَننہِ أمِس سۭتۍ وۄنۍ کُسُے تاج اوٚن تٔمۍ تورٕ کَلَس پٮ۪ٹھ یُس تٔمسٕے یوت دِتُکھ تہٕ ژےٚ دِتُہے نہٕ کِہیٖنۍ نَوَ نَوَ مےٚ دوٚپ ژٕ چھَکھ سَمجھدار نوش مےٚ ژٕ تے چھَکھ یِہوٚے پھٕرژٲڑٕے نَے ژٕ تے چھَکھ یِہوٚے ڈاکھ کَرنَس پٮ۪ٹھ ژٕ وٕچھ بُتھ کوٗتاہ چھُے ہُنیومُت أنٛدرٕے پھۄکھ بٔرۍ بٔرۍ بوٗزتھٕے وۄنۍ کیٛاہ بہٕ وَسہِ نہٕ ژےٚ لَتہٕ زٕ کَرِ مِشیٖن بنٛد پَکہِ اَسے نیٚبرٕ کَنۍ کٲم چھِ سُہ کَرِ وۄنۍ مول ژےٚ سوٗنٛچِتھ نہٕ مےٚ یہِ کُن زام چھِ لاسٹَس أمۍ سۭتۍ چھُ خاندَر ژٕ بیٖٹھٕکھ یَتھ باتھ روٗمَس منٛز دَرواز دِتھ یِمَن کیٛاہ گژھِ ہا پَلوَن زَنَے ٲسی ژےٚ اَتھٕ سۭتۍ چھَلٕنۍ تہٕ ژٕ ٲسٕکھ کٲم مۄکلاوان نَے تھٲیزِ ہا اوٗرۍ مِشیٖن منٛز ییٚلہِ وۄنۍ اٮ۪مَرجَنسی یی ٲسٕے چھَلنَس پانہٕ کٔرزِ ہا نٮ۪برٕ کَنۍ کٲم نَے ژےٚ نَے اَکھ نظر تہِ دِژٕتھ نہٕ نٮ۪بَر کُن نَے ژےٚ نَے شوق تہِ گوٚوُے نہٕ یوکُنَے مےٚ چھُے ماجہِ فون کَرنُے یا تہِ چھُ تِمَن نادَس گژھنُے اگر نہٕ ژےٚ یہِ ہوٗپ تہٕ دوٗپ ترٛووُتھ اورٕ یِوُن وَنَس بہٕ گۄڈٕ چٲنۍ یہِ دٔلیٖل یہِ ژےٚ راتہٕ پٮ۪ٹھ لوگُتھ کَرُن اَتی پَتہٕ ییٚلہِ سۄ تہِ ژٕ نِی تھکہٕ جورا اَدٕ نیرَکھ ژٕ پَتہٕ بےعزتی سان نٮ۪بر وٕنکٮ۪س چھی دَم نیر لاگ کَرٕنۍ عزتہٕ سان کٲم کٲنٛسی لَگہِ نہٕ پَتہ کیٚنٛہہ بوٗزتا وۄنۍ ییٚلہِ تٔمِس دُبارٕ کُن آسہِ گژھُن بہٕ سوزَتھ پھاسہِ ژٕے اچھا ممی جی کیٚنٛہہ چھُنہٕ
ییٚکیٛاہ مےٚ چھِ یِمَن پَلوَن چَلان سُپِن، بہٕ کَڑَکھ یِم اوٗرۍ، پَتہٕ کَرٕ بہٕ اَپٲری کٲم۔ کیٚنٛہہ چھُنہٕ پَرواے، وۄنۍ کَت بِہِو تُہۍ اورٕ یِوُن مٔمی گۄڈٕ مےٚ یِہوٚے دٔلیٖل وَننہِ۔ گژھان چھِ دِلَس چھُ لَگان أنٛدٕرۍ کِنۍ، بہٕ ٲسٕس أمِس زِٹھ بٲے کاکٕنۍ، مےٚ سۭتۍ کٔڑِم 7 ؤری، شایِستہ جان آے راتھٕے، تٔمِس گٔے نہٕ وٕنۍ 2 رٮ۪تھ تہِ خاندرَس، أمِس پَزِ ہا وَنُن مے، باقٕے گوٚم نہٕ کیٚنٛہہ، مےٚ چھُنہٕ بیٚیہِ مَلال وَلال گژھان۔ نہ سوے مے کٔڑ تٔمۍ نے نِمرا جانَن ووٚنسٕے مےٚ سۭتۍ، سۄ کَتھ کٔر تِم بدنام بِچور، تٔمِس ہے ووٚن مے ژٕ گژھ، مےٚ دوٚپ وۄنۍ چھِ اوترے آمٕژ یہِ لڑٲے ژُیِتھ، وۄنۍ دَپہِ مۄمَس چھِم شاید حسدٕے کَڑان، تَوَے سوزیم، نَتہٕ کَتہِ سوزٕ ہا نہٕ بہٕ سۄ۔ مگر لگ بے اَکھ کَتھٕے وَنو، اگر تۄہہِ یِمنٕے پینٛٹٮ۪ن پٮ۪ٹھ لوٚگوٕ روشُن تیٚلہِ ہا بہٕ کوٚر خاندَر، نہ ییٚتہِ رِشتہٕ دار خۄش گژھنو تِمَے تَماشہٕ وٕچھنو، مےٚ چھُ باسان تُہۍ وٕچھنٲیِو دٕرکاکنہٕ زٕ زورٕ پانَس تَماشہٕ، بہٕ ٲسۍ نہٕ وَنان یہِ بیکَل گی ترٛٲیِو، یہِ روشُن ترٛٲیِو، آز تھٲیِو مۄٹھ، اَتھ خاندرَس دِیِو دَکہٕ، یہِ چھُ نَکھٕ والُن، بوٗزوا، پٮ۪ٹھ چھُ کورِ خاندَر، وۄنۍ گوٚبرٕ خاندَر آسہِ ہا تہٕ سَہلٕے گوٚو۔ اچھا تہٕ ژھٕن اَتھ بَلاے وۄنۍ سٲرسٕے، وَلہٕ نیر نٮ۪بر، نٮ۪برٕ کَنۍ چھے کٲم، بیٚیہِ نادَس تہِ چھُو گژھُن، یِمَن کَم گژھنو نادَس، اورَے یِن نہ نَفر تِمَے گژھنو، پٔکِو نیٖرِو زَنہِ زٕ نادَس گٔژھِو، دۄیو سایڈو گٔژھِو زٕ، جلدی جلدی ژھٕنِو مۄکلٲیِتھ۔ اچھا مٔمی جی پٔکِو تُہۍ ییٚکیٛاہ بہٕ یِمہٕ اوٗرۍ۔ تاجاب ژےٚ کَتھ حظ اوسُے یوٗت اِنتِظام کَرُن، وۄنۍ پَگہٕے اوسُس بیٚیہِ نادَس سیُن، ییٖژاہ فضوٗل خرچہِ گژھِ نہٕ کَرُن، آز ییٚتہِ درٛوجَر چھِ تۄہہِ کیٛاہ رووُے، ییٚتٮ۪ن نہٕ مےٚ گَرٕ چھُ۔ نہ ژےٚ کیٛاہ رووُے، آز آیے مےٚ کوٗر گۄڈنِچ لَٹہِ گَرٕ، تہٕ چاے دام تہِ اوس کَرنُے، مےٚ کیٛاہ کوٚر، یہِ نَے چھُنہٕ کِہیٖنۍ، یہِ چھُ بَس معموٗلی تھوڑا سا اِنتِظام، باقٕے کوٚر نہٕ مےٚ کِہیٖنۍ۔ وۄنۍ اگرَے ژٕ فون کَرہَکھ یِنہٕ برٛونٛٹھ تیٚلہِ کَرٕ ہا بہٕ الگٕے اِنتِظاما، ژٕ تہِ آیَکھ نہ وَننہٕ کَرنہٕ روٚستُے، یِنہٕ برٛونٛٹھ چھِ آز فون آسان کَرُن۔ توتہِ پٮ۪ٹھ شُکُر بہٕ ٲسَے گَری، بہٕ ٲسٕس وَنان وٕنۍ بہٕ گژھٕ خاص کُن، وۄنۍ پیٚیہِ بٔلۍ پرٛارُن ییٚتہِ۔ نہ حظ اَسہِ کَرنو نا وٕنۍ گۄڈٕ شیٖراز صٲبَس سۭتۍ مولوٗم، تٔمی ووٚن، دوٚپُن تاجاب چھِ وٕنۍکٮ۪س گَری، مٔمی جی ووٚن، دوٚپُن گۄڈٕ گژھ ژٕ توٗرۍ نادَس، تَتہِ پٮ۪ٹھ تُلُن تاجاب سۭتۍ، یی یِمَن گَرَن 5-10 پھیٖرِتھ، اَتی مۄکلہِ جلدی جلدی۔ شایِستہ جان تہٕ بیٚیہِ ما آسہِ تٔمِس بیٚیہِ کانٛہہ سۭتۍ گوٚمُت، تہٕ تِم گٔے بیٚیہِ سایڈٕ۔ مٔمی دوٚپ یِتھ کٔنۍ گژھِوٕ جلدی جلدی، اَسہِ چھَنا وۄنۍ وٕرٕ تہِ دِنَے، یِمو دوٚپ تیُتھ کال وَسہِ آفتاب بۄن کُن، پَتہٕ دِمو ژیٖرۍ وٕرٕ، کامہِ بَلاے ٲس نا، وۄنۍ کیٛاہ کَرو۔ توتہِ چھَس بہٕ دَپان أسۍ چھِ زَنہِ 2-3، 3-4 سایڈو چھِ نیران زَنہِ 4، اَتی چھِ سَپدان جلدی جلدی کٲم، تَوَے آیسہٕ بہٕ گۄڈٕ یوٗرۍ نادَس۔ اَدَے لَگیے ژےٚ اَصٕل کوٚرُتھ، نَے بہٕ ٲسٕس توٗرۍ سَکھریمٕژ، مےٚ اوسُے یہِ نِکہٕ سوٗزمُت مِٹھاے لِفافَس، مےٚ دوٚپ اَتی نِمو، اَتٮ۪ن چھَکو، اَتی چھِ اِنسانَس خۄشی میلان، نَے مےٚ کورِ چھُ خاندَر، کیٛازِ نَژنہٕ، سُہ راتھ تانۍ ٲس چی چی کَران، آز کَپٲرۍ گٔے بٔڑ، پَیی چھَنہٕ لَگان یِمَن کورٮ۪ن ہِنٛز۔ چلو اللہ تعالیٰ کٔرِن پرٛٮ۪تھ کٲنٛسہِ کورِ پنٛنے گَرِ آباد، زَہمہٕ پٲنَکھ کٲنٛسہِ پٮ۪ٹھ۔ اَدٕ بہٕ لَگَے، تیٚلہِ کیٛاہ، تیٚلہِ گژھوا گۄڈٕ دَپنے أسہِ، پَتہٕ یِمو تیٚلہِ تورٕ بیٚیہِ یوٗرۍ۔ نہ حظ تاجاب، پَتہٕ کیٛاہ کَرنہِ یِمو یور، تُہۍ یِیِو نا تَپٲری مےٚ سۭتۍ توٗرۍ، دوٚپمو وَے اَسہِ چھِ وٕرٕ دِنۍ، تَتٮ۪ن وَنو گٮ۪وَن بہٕ 2-4، اَتی باسہِ نہ کیٚنٛہہ چھُ یَتھ گَرَس منٛز، وۄنۍ کیٛازِ یِمہٕ بہٕ پَتہٕ یور۔ ہَتَے ناے لٔجتَے، یہِ مِٹھٲے تھاوَکھ نہ ییٚتی، وۄنۍ کَتہِ نَژناوَکھ یہِ اَتھَس پٮ۪ٹھ، نہ اَتے اَتھٕ وَسی، گۄڈٕ نَژَکھ اورٕ یور، پَتہٕ یِکھ ییٚتٮ۪ن کَڑَکھ تھکہٕ پٔہر کھنٛڈ، چٮ۪وَکھ پَتہٕ ترٛیشہِ دام، پَتہٕ تھاو بہٕ تہِ تیُتھ کال ییٚتہِ گَرٕ بنٛد، مےٚ کَتہِ چھِ ییٚتہِ نِکہٕ، سُہ تہِ یی نہ یوٚت کال اورٕ مِٹھایہِ لِفافَت، پَتہٕ تھاو بہٕ ییٚتہِ دَرواز بنٛد تہٕ گژھو اَتہِ دۄشوَے، نہ مے بہٕ تہِ ییٚتہِ ؤتھُے چھُ سورُے، یِتھَے کٔنۍ مےٚ ژھٕن دٲرِتھ سورُے۔ تاجاب مِٹھایہِ ہِنٛز نہ حظ چھَنہٕ ضوٚرَتھ، اَسہِ چھِ وٕنۍکٮ۪س گَرِ واریاہ مِٹھٲے واتان، تھٲیِو ییٚتی، یہِ لَگہِ وٕ بَدَل کُنہِ وِزِ ضوٚرَتھ، پَگاہ أنۍزیو مٲنٛزِ رٲژ وِزِ، وٕنۍکٮ۪س نہ حظ چھَنہٕ مِٹھایہِ ہِنٛز ضوٚرَتھ۔ مہٕ ٲسِو یِم فارمَلٹی پوٗرٕ کَران، ہُپٲرۍ چھِو وَنان کوٗر کوٚر، تۄہہِ کیٛاہ رووُ، مجبوٗری نہ حظ چھَنہٕ۔ ہاے میٲنۍ بیکَل کوٗر، ییٚلہِ نہٕ ژےٚ شوٗبی وٕنۍکٮ۪س تیٚلہِ کٔمی شوٗب، تَمہِ وِزِ سوزِ نہ خۄدا صٲب نوٚو، ماس کَران مےٚ چھی پَتہٕ دِل گژھان کھَٹہٕ، کیٚنٛہہ چھُنہٕ پَرواے۔ اچھا تاجاب ؤتھِو تیٚلہِ، کٔرِو جل جل تہٕ نیرو، ژیر گوٚو نا، اَسہِ چھِ پَتہٕ یورٕ گٔژھِتھ گَرِ واریاہ کامہِ کَرنہِ۔ اَہنی وۄتھِ تیٚلہِ، اَدٕ سا وَتھ سا لَگَس تیٚلہِ، تیٚلہِ یِمو أسۍ اورَے گۄڈٕ پھیٖرِتھ، پَتہٕ گژھو أسۍ تُہُنٛد، وَتھ سا گوٚپُر تیٚلہِ، پَکھ نیرو، ژیر گوٚو۔